گوٚژھ تھاوُن۔ دیٖن چھُ تی، یہِ نبی کریم صلی اللہ علیہ وسلم ہیٚچھنٲیِتھ گٔے۔ دیٖن چھُ تیُتُے، یہِ نبی کریم صلی اللہ علیہ وسلم۔ دیٖن چھُ تِتھے پٲٹھۍ، یِم ترٛےٚ لفظ سمجھزیو۔ دیٖن چھُ تی، یہِ رسول کریم صلی اللہ علیہ وسلم ہیٚچھنٲیِتھ گٔے، صحابہ کرامو عملی طور ثٲبت کٔرِتھ۔ دیٖن چھُ تیُتُے، یہِ نبی کریم صلی اللہ علیہ وسلم یوٗتاہ نہ ہٮ۪کو کم کٔرِتھ، نہ ہٮ۪کو۔ دیٖن چھُ تِتھے پٲٹھۍ، یِتھ کٔنۍ رسول کریم صلی اللہ علیہ وسلم ثٲبت دیُت کٔرِتھ تہٕ صحابہ کرامو کوٚر تتھ پٮ۪ٹھ عمل۔ نہ ہیٚکہِ اتھ اکھ سوٗت کم گٔژھِتھ، نہ ہیٚکہِ زیادٕ گٔژھِتھ۔ سُہ شبِ برٲژ ہُنٛد شب چھا، سُہ شبِ قدرِ ہُنٛد شب چھا، سُہ جمعہ نماز چھا، سُہ شبِ قدر چھا، یا بیٚیہِ کانٛہہ جاے۔ لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل تہِ دِژ ہٲوِتھ حضرت رسول عربی۔ اور یاد گوٚژھ تھاوُن، یُس انسان اتھ منٛز کانٛہہ کمی چھُ کران، یُس انسان اتھ منٛز کانٛہہ زیادتی چھُ پننہِ طور کران، سُہ تھٲیزیو یاد، سُہ چھُنہٕ کانٛہہ لۄکٕٹ عمل کران، سُہ چھُ تہمت لگاوان پننہِ عملہِ سۭتۍ رسول کریم صلی اللہ علیہ وسلمن زِ تِمن توٚگُے نہٕ، مےٚ توٚگ، مےٚ کٔرۍزیو معاف۔ تھوڑا تھٲیزیو یتھ ہارٹس پٮ۪ٹھ تہٕ یتھ سیٖنس پٮ۪ٹھ تھٲیِو اتھٕ، تھوڑا دِیِو نظر، بہٕ ما چھُس تی کران۔ یُس دیٖن چٮ۪ن کینٛژن کامٮ۪ن دپان یِم چھیی نہٕ، یُس دیٖن چٮ۪ن کینٛژن کامٮ۪ن چھُ ونان یہِ چھُ، یہِ وننہٕ برٛونٛہہ گوٚژھ تھوڑا سا پننِس پانس سام ہیٚنۍ، کیٛاہ بہٕ ما چھُس نبی سٕنٛدِس فرمانس تہٕ نبی سٕنٛدِ عملہِ تہمت لگاوان؟ بہٕ ما چھُس بیٚین الفاظن منٛز ونان زِ تِمن تجاو نہٕ کینٛہہ تہٕ مےٚ چھُ تگان، تِمن توٚگ نہٕ یہِ ہن کڑٕنۍ امہِ منٛز کِہیٖنۍ، مےٚ تٔج کڑٕنۍ، وٕنکیٚس چھِ ییٚمِچ ضروٗرت۔ تِمن تٔج نہٕ یہِ ہن ژانٕنۍ اندر کِہیٖنۍ، مےٚ تٔج، وٕنکیٚس چھِ ییٚمِچ ضروٗرت۔ یہِ چھےٚ لۄکٕٹ کانٛہہ کتھا کِہیٖنۍ۔ یہِ پرٛژھِو محدثیٖنن، تِم کۭتیاہ تھر تھراوان ٲسۍ، تِمن کۭژاہ تھر ٲس لاران أکِس کانٛہہ کتھ، فقہاء کرامن کانٛہہ کتھ، مفسرین کرامن کانٛہہ کتھ ثٲبت کرنہٕ وِزِ، کانٛہہ کتھ کم کرنہٕ وِزِ، تِم ٲسۍ نہٕ پننہِ طرفہٕ کینٛہہ ثٲبت کرنہٕ وِزِ، یہِ نسا چھُیی نہٕ دیٖن، یہِ ہسا چھُ دیٖن۔ تِمن کۄس تھر تھر ٲس لگان، تِم کوٗتاہ ٲسۍ ترٛہران۔ مےٚ چھُنہٕ دیٖنٕچ نہ الف پتہ تہٕ نہ یا پتہ، نہ اے پتہ، نہ زی پتہ، مےٚ چھُنہٕ کِہیٖنۍ پتہ، نہ ایک پتہ، نہ ہتھ پتہ، کِہیٖنۍ چھُنہٕ مےٚ پتہ۔ تیٚلہِ تہِ چھُس بہٕ، یہِ نسا چھُنہٕ کُنے، یہِ ہن چھُ، اتھ کیٛاہ چھُ؟ برائے مہربٲنی، جاہلیت گٔے یِہوٚے۔ یہِ مےٚ پنُن نفس میٹھا میٹھا ہپ ہپ، کھٹا کھٹا تھو تھو۔ یہِ مےٚ پننِس میادس میٲنۍ مولوی صٲبن مےٚ سمجھومُت چھُ، تی مانَے بہٕ، باقٕے مانَے نہٕ بہٕ۔ مےٚ چھُ یہِ بوٚڑ نبی سٕنٛدِ کھۄتہٕ، نعوذ باللہ، بہٕ چھُس ونان عملہِ سۭتۍ، مےٚ کٔرۍزیو معاف۔ لفظن اگر سُہ ونان چھُنہٕ کینٛہہ، زبانِ حال قال چھُنہٕ ونان کینٛہہ، مگر زبانِ حال سۭتۍ چھُ یہِ ونان، میانہِ خٲطرٕ چھُ میانہِ نِش یہِ نبی سٕنٛدِ کھۄتہٕ بوٚڑ پیٖر۔ پیر کی صحابہ کے سامنے کوئی حیثیت نہیں۔ اور صحابہ جب ہوں، بہٕ چھُس نہٕ ونان تِم چھِ غلط، نعوذ باللہ، کسی چیز میں نبی کے خلاف نہیں کرتے تھے، مگر ییٚلہِ نبی سُنٛد حکم آسہِ، صحابہ کو نہیں دیکھا جائے گا اس وقت۔ ییٚلہِ صحابی سُنٛد آسہِ نا کانٛہہ عمل، تَمہِ ساتہٕ یی نہٕ کٲنٛسہِ ؤلیَس کُن وٕچھنہٕ۔ اور یاد گوٚژھ، سون قانوٗن چھُ یِہوٚے، یہِ اہل سنت والجماعتُک عقیٖدٕ چھُ یِہوٚے زِ ییٚمہِ ساتہٕ صحابہ کرام، ییٚلہِ اولیاء عظامن ہٕنٛز کانٛہہ عمل صحابہ کرام خلاف آسہِ، پھر اس کو نہیں لیا۔